السلام علیکم ورحمۃ اللہ۔ آز کرٕ ہا بہٕ یِمن کٔشیٖرِ ہٕنٛدٮ۪ن سارنٕے پننٮ۪ن باین اکھ گُزٲرِش۔ اکھ کتھ اکھ ؤنۍتو تُہۍ مےٚ، یہِ کٔتِچ کوٚت گٔیہِ؟ یہِ کٔتِج ٲس سانٮ۪ن گرن منٛز اول بناوٕنۍ، یہِ کوٚت گٔیہِ؟ بیٚیہِ ؤنۍتو مےٚ، یہِ بُلبُل کوٚت گوٚو؟ یہِ اوس سانٮ۪ن دارٮ۪ن پٮ۪ٹھ بول بوش کران، یہِ کوٚت گوٚو؟ واللہ چھُسو ونان، ییٚلہِ بہٕ لۄکُٹ اوسُس، یہِ کٔتِج ٲس یِوان اول بناونہٕ خٲطرٕ سونتہٕ کٲلِس مےٚ یِوان۔ پتہٕ ییٚلہِ یہِ اول ٲس نا بناوان، سٲلِم گرِکۍ بٲژ ٲسۍ انتظارس کہِ میونُے نتہٕ میونُے گرٕ یی نا یہِ کٔتِج۔ پتہٕ ٲسۍ ونان سٲلِم گرِکۍ بٲژ، گرُک خاندار، اگر أمۍ ییٚتہِ ترٛووٕ لژھ تہِ، أمِس کینٛہہ کٔرِو۔ یتھ گرس منٛز ہسا یہِ اول بنایہِ، تتھ گرس منٛز چھِ برکت۔ أمِس کٔتجہِ کُن اوس نہٕ کانٛہہ چھیڑ چھاڑ کران، یہِ ٲس محفوٗظ۔ پتہٕ ییٚلہِ یہِ بُلبُل اوس نا دارِ پٮ۪ٹھ بیٚہوان، پتہٕ ٲسۍ بتہٕ پھٔلۍ کڑان سٲنۍ زنان مٔہنی تمہِ لیٚجہِ منٛز، تمہِ پٔتلہٕ منٛز۔ پتہٕ ٲسۍ أمِس سُہ ترٛاوان، سُہ پھلہٕ پھٔلۍ، پتہٕ اوس یہِ بوٗلۍ کران۔ پتہٕ ٲسۍ دپان، أمۍ بُلبُلن ہسا کٔر بوٗلۍ، نِیَکھ کُس تام پوٚژھ یی۔ کوٚت گوٚو سُہ وقت؟ وٕنکٮ۪ن کیٛاہ کوٚرُکھ؟ وٕنکٮ۪ن تھٲیِکھ دروازن تہِ CC camera لٲگِتھ، امہِ موٗجوٗب کہِ پوٚژھ گوٚژھ نہٕ گرٕ یُن۔ تِکیٛازِ اِنسان سُنٛد دِلٕے بدلیو، اِنسانٕے بدلیو۔ اِنسان چھُنہٕ وٕنکٮ۪ن، مول چھُنہٕ پننِس بچس نِش محفوٗظ، بچہِ چھُنہٕ پننِس مٲلِس نِش محفوٗظ۔ یہِ کٔتِج کتہِ روزِ اسہِ نِش محفوٗظ؟ سٲنۍ بچے وٕنکٮ۪ن أمِس نِکۍ نِکۍ قلمہٕ کرن، تہِ چھِ تِم موبایلن خراب کٔرمٕتۍ۔ أسۍ نے دِمو أمِس گرس منٛز اژنہٕ۔ مگر تۄہہِ چھے نہٕ اِنسان پتہ، اے مُسلمان پتہ، یہِ کۭژاہ نیکی اوسُس بہٕ کماوان۔ یہِ کٔتِج ٲس سٲنِس گرس منٛز اول بناوان۔ بہٕ اوسُس أمِس گرس منٛز دِوان پنُن گرٕ بناونہٕ خٲطرٕ، بہٕ اوسُس أمِس سایہِ دِوان پننِس گرس منٛز۔ یہِ کۭژاہ نیکی ٲس مےٚ۔ بہٕ اوسُس أمِس بُلبُلس بتہٕ پھٔلۍ ترٛاوان، توٚملہٕ پھٔلۍ ترٛاوان۔ یِم ٲسۍ مےٚ نیکین ہٕنٛدۍ انبار سمان۔ أمِس بُلبُل سٕنٛز سۄ بول بوش چھُ مےٚ وٕنکٮ۪ن کنن منٛز نژان۔ کوٚت گوٚو یہِ بُلبُل؟ قیامت ییٚلہِ برپا گژھِ نا، أکِس أکِس نیکی آسہِ تیوٗت اِنسان مجبوٗر، ژھٹہٕ ژھٹھ کرِ یہِ۔ یِم ٲسۍ اَسہِ نیکین ہٕنٛدۍ انبار بنان۔ بہٕ اوسُس مُسافِرس رۄپے دِوان، توٚملہٕ موٚٹھ دِوان، دَہ موٚٹھ دِوان۔ یِم ٲسۍ مےٚ نیکین ہٕنٛدۍ انبار سمان۔ وٕنکٮ۪ن چھِ گرِچ خاندارِنۍ، گرِچ کوٗر أنٛدرٕ کنی وٕچھان، یہِ کٔمۍ کٔر مےٚ بیل، یہِ کُس آو میٲنِس دروازس پٮ۪ٹھ۔ یہِ کتھ چھِ مےٚ، اے اِنسان، اے مُسلمان، سونٛچٕنۍ۔ یِم بہٕ یِم نیکی اوسُس کران، یِمن کیٛازِ دِژ مےٚ پانے لتھ؟ بہٕ کوٚت ووتُس؟ چھا یہِ کتھ سونٛچٕنۍ کِنہٕ نہٕ؟ بہٕ نَے چھُس وٕنکٮ۪ن أمِس جانوارس توٚملہٕ مۄٹھ تہِ ترٛاوان۔ بہٕ نَے چھُس أمِس جانوارس دِوان وۄنۍ گرِ بیٚہنہٕ تہِ، اندر نہٕ دِوان اژنہٕ۔ بہٕ نَے چھُس وۄنۍ مُسافِرس رۄپے تہِ دِوان، توٚملہٕ مۄٹھ تہِ دِوان۔ اما یہِ کیٛاہ دٔلیٖل گٔے؟ بہٕ کیٛازِ روٗدُس نہٕ سُہ اِنسان؟ اما مےٚ ییٚمہِ دُنیا پتہٕ یی سُہ ٲخرت یُس ابداً ابدا چھُ، یِم آسہٕ مےٚ نیکی بنان۔ اللہ تعالیٰ ما کرِ مےٚ اَمی سۭتۍ آزاد؟ بس یِہے کتھ ٲس مےٚ ونٕنۍ۔ یہِ کتھ چھِ أکِس اِنسانس سونٛچٕنۍ، أکِس کٔشیٖرِ ہٕنٛدِس سونٛچٕنۍ۔ میانہِ خٲطرٕ تہِ کٔرۍزیو دُعا۔ باقٕے۔